آز چھِ واریاہ مُسلمان چھِنہٕ وفاتٕے مانان۔ یِم چھِنہٕ مانٲنی۔ یا حیات النبی حیات چھِو نا۔ حیات النبی گٔے نبی کی زندگی۔ اگر یہِ انسانس لیٹرِن اژنہٕ وِزِ تہِ گٔے جُدا، مسجد اژنہٕ وِزِ تہِ گٔے جُدا، اگر مرا تو مرا غیر منہج پر۔ حیات النبی گوٚو کھووُر کھۄر ژان لیٹرِنگہِ اندر، دٔچھُن کھۄر ژان مسجدِ اندر۔ یہِ گوٚو حیات النبی۔ مےٚ کٔرۍزیو معاف۔ نبیَس کیٛاہ چھُکھ منٛگان، سُہ کیٛاہ فیض دی ژےٚ؟ تٔمِس کتہِ چھِ چٲنۍ پتہ، وہ تو مر گیا۔ وَن وۄنۍ، یہِ مومن گژھِ نا پریشان؟ اگر یہودی ونہِ ہے، بے شک۔ أسۍ مانہو نہٕ کینٛہہ، مگر ییٚلہِ یہِ ریشہِ وٲلۍ ووٚن، ییٚلہِ یہِ نمٲزۍ ووٚن، مےٚ دیٖزیو معٲفی، بڑِ ؤنِو سٲری، مےٚ کُن چھِوا سٲری توجہ؟ ییٚلہِ یہِ عبادت گُزارن ووٚن، ییٚلہِ یہِ مدرسہٕ چلاون وٲلۍ ووٚن، ییٚلہِ یہِ حفظ کرن وٲلۍ ووٚن، یہ تو بڑا پیچیدہ مسئلہ ہے۔ یہِ انسان چھُ 6 بجن منٛز گژھان، ہتا یہِ تہِ قرآنٕے ونان۔ بے شک۔ یہودین آو نبض اتھِ اصل۔ دوٚپُکھ، أسۍ ہٮ۪کو نہٕ پانہٕ اتھ انکار کٔرِتھ۔ وۄنۍ کٔرِہُن جماعتھا تیار، یۄس یِہنٛزِ شکلہِ منٛز گژھِ، یِمن کرِ یہِ شکار یِہنٛزِ شکلہِ منٛز۔ بے شک۔ یہِ کمو کوٚر مشورٕ؟ ؤنِو سٲری۔ کمو کوٚر مشورٕ؟ دوٚپُکھ، یِہنٛزِ شکلہِ منٛز ییٚلہِ گژھِ، یِمن ییٚلہِ وَنہِ، مسلمان تہِ بنہِ، نماز تہِ پرِ، روزٕ تہِ تھایہِ، زکوٰۃ تہِ دِیہِ، حج تہِ کرِ، سورُے کینٛہہ کرِ، مگر کنس تل ونن نبیَس مہ منٛگ، حضور کیٛاہ فیض دِیہِ ژےٚ؟ 1400 ؤری گٔے، سُہ مۄکلیو، تٔمِس چھا پتہ چٲنۍ کیٛاہ حالات؟ وۄنۍ وۄنۍ میٛانیو جوانو، ییٚلہِ کنس تل یہِ نماز گُزارن ووٚن، انسان گژھِ نا پریشان؟ بے شک۔ اگر یہوٗدۍ ونہِ ہے، یہِ ٹھُکراوہا۔ ییٚلہِ یہِ نماز پرن وٲلۍ ووٚن، یہِ کِتھ پٲٹھۍ ٹھُکراوہا؟ اوے اوس حضور یہوٗدۍ کم کم کھیلہٕ گِنٛدان۔ سبحان اللہ۔ حضور اوس زانان برونٛٹھٕے یہوٗدۍ کم کم گیمہٕ گِنٛدن۔ اعتقاد کمزور کرنہٕ خٲطرٕ کم کم حربہٕ کرن تِم استعمال۔ اوے ووٚن نہٕ نبیَن یِژٕے ہن کینٛہہ کہِ اوا یا نہ۔ دوٚپُن، ایسی وضاحت ہو جائے، ان عاشقوں کو پورا عقیدہ سلامت رہنا چاہیے۔ سبحان اللہ۔ سوال تھووا یاد؟ حضورن کیٛاہ فرمو؟ مےٚ پٮ۪ٹھ ٲسۍزیو درود۔ نہ، تُہۍ ییٚلہِ ؤنِو، تیٚلہِ پَرٕ بہٕ، نتہٕ کیٛاہ فٲیدٕ؟ جمعہ دۄہ ٲسۍزیو مےٚ پٮ۪ٹھ زیادٕ درود پَران۔ آپ بھی تھوڑا یاد رکھو نا، پھر کیا فائدہ آنے کا؟ جمعہ دۄہ ٲسۍزیو مےٚ پٮ۪ٹھ زیادٕ۔ درود پَران۔ ٹھیٖک۔ منٛزس گوٚو صحابی کھڑا، أمۍ کیٛاہ کوٚر سوال؟ مرنہٕ پتہٕ تہِ۔ تُہنٛدِ وفاتہٕ پتہٕ تہِ۔ حضورو دیُت نہٕ اوا تہٕ نا جواب۔ نبی پاکو فرمو، سن لے سوال کرنے والے، یہِ نہ چھُنہٕ صرف درود پرنُکُے یوت سوال کینٛہہ، یہ حیات النبی کا بھی مسئلہ آ گیا ہے۔ نعرہ تکبیر، نعرہ رسالت، آل جموں کشمیر تحریک صوت الاولیاء۔ یہِ چھُ حیات النبی یُک وۄنۍ مسلہٕ۔ اوے موٗجوٗب کٔر نبی پاکن اوا تہٕ نہ کینٛہہ، بلکہ حضورو کٔر حیٲتی بیان۔ تو سنو حدیث۔ قال النبی، ان اللہ حرم علی الارض ان تاکل اجساد الانبیاء۔ سبحان اللہ۔ نعرہ تکبیر، نعرہ رسالت۔ مےٚ کُن تھٲیزیو پوٗرٕ خیال۔ جواب وٕچھ کیٛاہ مےٚ دیُت میٲنۍ نبیَن مسجد نبویَس منٛز۔ دوٚپُن، بوزو ہیو سوال کرن والیا۔ زٔمیٖنَس پٮ۪ٹھ ہا کوٚر اللہ تعالیٰ ہن حرام، یہِ زٔمیٖن ہیٚکہِ نہٕ نبیَن ہٕنٛدۍ جسم کھٮ۪تھ کینٛہہ۔ سبحان اللہ۔ تھوڑا گژھن میٲنۍ جوان مےٚ کُن متوجہ، بزرگ چھی ماشاءاللہ۔ کیٛازِ جوانن چھُنہ ذہن منتشر۔ بے شک، بے شک۔ سوال اوس، درود پروا وفات پتہٕ کِنہٕ؟ جواب وٕچھ نبی کیٛاہ دِوان۔ اگر أسۍ اتھ جوابس سنو، اتھ تہٕ ہۄتھ سوالس چھُنہٕ کانٛہہ واٹھٕے۔ بے شک۔ اگر جوابس سنو، اتھ جوابس تہٕ ہۄتھ سوالس چھُنہٕ واٹھٕے۔ سوال چھُ، درود پروا حض کِنہٕ نہٕ؟ بے شک۔ وفات ییٚلہِ تُہۍ کٔرِو، درود پروا کِنہٕ؟ یہِ چھُ شارٹ کوسچن اکھ۔ اتھ چھُ ژھوٚٹ جواب، اوا پٔرۍ زِ ہسا یا نہ۔ مگر نہ۔ حضور دپان، پیغمبرن ہٕنٛدۍ جسم کٔرۍ خداین زمینس پٮ۪ٹھ حرام۔ سٔنِو وۄنۍ نبی کمہِ آیہِ چھُ جواب دِوان۔ سبحان اللہ۔ پانے سٔنِو، نبی چھا حیٲتی بیان کران کِنہٕ درود پرنس چھُ جواب دِوان؟ ؤنِو سٲری سبحان اللہ۔ سبحان اللہ۔ حضور علیہ الصلوۃ والسلام فرمو، زمینس پٮ۪ٹھ کوٚر خداین حرام، یہِ زمین ہیٚکہِ نہٕ انبیاء جسم کھٮ۪تھ کینٛہہ۔ انبیاء جسم کھٮ۪تھ۔ أن تأكل أجساد الأنبياء۔ زمینس کوٚر خداین حرام، یہِ زمین ہیٚکہِ نہٕ انبیاءن ہٕنٛدۍ اجساد کھٮ۪تھ۔ اجساد چھُ جسدُک جمع، جسد گوٚو جسم، اَمہِ کُے جمع چھُ اجساد۔ أجساد الأنبياء، باقی نبیَن ہٕنٛدۍ جسم ہیٚکہِ نہٕ زمین کھٮ۪تھ۔ سبحان اللہ۔ نقطہٕ تھٲیِو یاد۔ کائناتس منٛز بنٲے اللہ تعالیٰ ہن سٲری روح گۄڈے۔ بے شک۔ سٲری روح گۄڈے۔ سارنٕے بندن ہٕنٛدۍ روح بنٲے خداین اکے لٹہِ۔ بخاری شریف حدیث بوٗزِو، کتاب الارواح، امتٕچ موج عائشہ صدیقہ روایت کران۔ فرماوان، فرمو رسول رحمتو۔ صلی اللہ علیہ وسلم۔ اے عائشہ، اللہ تعالیٰ ہن کٔرۍ سٲری روح اکے لٹہِ پٲدٕ۔ سبحان اللہ۔ سٲری روح کٔرۍ اکے لٹہِ پٲدٕ۔ صبح قیامتس تام یِم تہِ روح یِوان وٲلۍ، یِم کٔرۍ خداین۔ مگر إن الأرواح جنود مجندة۔ ییٚلہِ یِم روح خداین بنٲے، یِمن گٔے ٹولہِ تتے۔ سبحان اللہ۔ عالم ارواحس منٛزٕے بنے یِمن گروپ۔ الگ۔ بخاری حدیث کتاب الارواحس منٛز۔ یعنی الگ الگ جمٲژ بنے روحن تتے۔ یہِ کُنُے چھُوا سٲری ہُشار؟ بے شک۔ یِمن روحن بنے الگ الگ جمٲژ تتے۔ حضورو کوٚر وۄنۍ بیان، فرمووُس، عائشہ بوز۔ فمن تعارف منها، ییٚمِس روحس، ییٚمِس سۭتۍ تتہِ آشنٲیی گٔے۔ سبحان اللہ۔ ییٚمِس روحس سۭتۍ تتہِ قربت گٔے، جان پہچان گٔے، نزدیکی گٔے، ائتلف، ییٚلہِ یہِ دُنیاہس منٛز چھُ یِوان، یہِ چھُ تٔمۍسٕے سۭتۍ دُنیاہس منٛز محبتُک رشتہٕ جوڑان۔ سبحان اللہ۔ بخاری حدیث تھٲیِو سٲری کٲشِر پٲٹھۍ یاد تۄہہِ، بڑی اہم بات ہے۔ اے عائشہ، روح بنے خداین گۄڈے، یِمن روحن بنے جماعت گۄڈے، وۄنۍ جماعت کمہِ آیہِ بنے؟ حضورو فرمو، یُس روح ییٚمِس سۭتۍ تتہِ رلیو۔ رلیو، رلیو۔ یُس روح ییٚمِس سۭتۍ تتہِ رلیو۔ ائتلف، ییٚلہِ یہِ دُنیاہس منٛز یِوان، یہِ چھُ أمۍ سٕے سۭتۍ کیٛاہ کران؟ فما تناکر منها، یُس روح ییٚمِس نِش تتہِ دوٗر روٗد، اختلف، سُہ چھُ دُنیاہس منٛز تہِ تٔمِس نِش دوٗرٕے روزان۔ سبحان اللہ۔ دپ، یہِ میُل چھُنہٕ دستگیٖر صٲبس سۭتۍ ییٚتیُک کینٛہہ، یہِ چھُ تتہِ کُے۔ سبحان اللہ۔ بڑے، بڑے، بڑے سبحان اللہ۔ سبحان اللہ۔ آہا، سید علی عالی بلخی یس سۭتۍ چھُنہٕ یہِ میُل ییٚتیُک کینٛہہ، یہِ چھُ تتہِ کُے۔ بخاری کہِ حدیث مطابق چھِ أسۍ سید علی عالی بلخی یس سۭتۍ تتے رلیمٕتۍ، خواجہ صٲب نِس روحی پاکس سۭتۍ تتے رلیمٕتۍ، غوث پاک سٕنٛدِس روحی پاکس سۭتۍ، مخدوم صٲب نِس روحی پاکس سۭتۍ تتے رلیمٕتۍ، شیخ عبدالحق محدث دہلوی، ولی اللہ محدث دہلوی سٕنٛدِس روحی پاکس سۭتۍ ٲسۍ تتے رلیمٕتۍ۔ اونچا بولو، حضرت نقشبند صٲب نِس روحس سۭتۍ ٲسۍ تتے رلیمٕتۍ۔ تو میانہِ عزیزو، یہِ رلُن چھُنہٕ ییٚتیُک کینٛہہ۔ حدیث مطابق یُس تتہِ رلیو، سُے چھُ ییٚتہِ دُنیاہس منٛز تٔمِس سۭتۍ محبت کران۔ بولو۔ سبحان اللہ۔ سانٮ۪ن چھِ فِکر لگان، نہ حض، ہُنَے گژھنٕے ہوٚت فخر پوٗر ژرارِ شریف، سُہ کیٛاہ کرنہِ گژھِ؟ یہِ گژھِ ہا ہوٚتہِ تہِ گوٚمُت آسُن کِنہٕ کِہیٖنۍ نہٕ؟ یہِ چھا مےٚ تامَتھ؟ یہِ چھُ نبی پاکن بخاری حدیث۔ یہِ کیٛاہ کرنہِ گژھِ توٚت؟ کھکھڑِ نِتن یی بیٚیہِ واپس تتہِ ژٔلِتھ، نہیں جائے گا وہاں۔ یہِ چھُ بخاری حدیث، یُس تتہِ رلیو، سُے کرِ ییٚتہِ محبت۔ تتہِ چھُ رلیومتُے ہوت، تتہِ چھُ ملاقاتٕے ہوت گوٚمُت، تتہِ چھِ آشنٲیی گٔمٕژ، پہچان گٔمٕژ، قربت گٔمٕژ، نزدیٖکی گٔمٕژ۔ امِچ پہچان چھِ یِوان، کُس کٔمِس سۭتۍ گوٚو تتہِ رٔلِتھ، امِچ پہچان چھِ یہِ، ییٚلہِ یہِ دُنیاہس منٛز یی، یہِ کرِ أمۍ سٕے سۭتۍ محبت۔ سبحان اللہ بول۔ سُنیو مبارک۔ یُس نہٕ وۄنۍ ییٚمِس سۭتۍ محبتٕے کرِ، ژٕ چھُکھ تٔمِس سۭتۍ محبت کران، بیٚیِس سۭتۍ مخالفت کرنی تٔمِس۔ ان کا وہی کام ہے، ہمارا یہی کام ہے۔ ہاں؟ تِمن چھِ مخالفت دستگیر صٲبس سۭتۍ کرٕنۍ، ان کا وہی کام ہے۔ ہم وہاں مل کے آئے، ہمارا کام محبت کرنا ہے۔ اعلیٰ حضرت امام احمد رضا علیہ الرحمن کوٚر فخر وۄنۍ اتھ پٮ۪ٹھ۔ دوٚپُن، الحمدللہ، بہٕ چھُس سُنی، تتھ جماعتس سۭتۍ یِم اولیاہن محبت کران۔ اتی ژٔجِس کٔرِن، دوٚپُن، کیسے آقاؤں کا گدا ہو رضا۔ سبحان اللہ۔ کیسے آقاؤں کا گدا ہو رضا۔ بولو، دَپان، سٲنِس بادشاہس چھُ دستار گنٛڈان خۄدا۔ استغفر۔ مےٚ دوٚپُس، دستار ییٚمِس خۄدا گنٛڈِ، سُہ کریا بے حیٲیی؟ استغفر اللہ۔ دستار چھُ علمدارس گوٚنڈمُت خۄدایَن۔ بے شک۔ دستار چھُ سید علی عالی بلخیس گوٚنڈمُت خۄدایَن۔ بے شک۔ ؤنِو، ؤنِو، سبحان اللہ۔ سبحان اللہ۔ جو خود پاک تھے اور جو جو جڑتا گیا وہ بھی پاک بنتا گیا۔ سبحان اللہ۔ اعلیٰ حضرت کیا ووٚن، کیسے آقاؤں کا گدا ہو رضا، کیسے آقاؤں کا گدا ہو رضا، بول بالے میری سرکاروں کے۔ نعرہ تکبیر، نعرہ رسالت، عشق و محبت، عشق و محبت، عشق و محبت، عشق و محبت۔ لہذا میانیو عزیزو، میانیو بزرگو، بخاری حدیث ہوا وۄنۍ یاد۔ حضورو کیا فرمو، عائشہ روح بنٲے خداین۔ گۄڈے۔ جواب نہٕ دیونٕے چھُ۔ اکے لٹہِ سٲری یِمن گٔے تتے۔ چھُنہٕ ییٚتیُک کینٛہہ۔ اَسہِ چھِ واریاہ دَپان، ہے، کُنی بٔنۍتو۔ سبحان اللہ۔ بنو کِتھ پٲٹھۍ کُنی؟ بنو کتھ پٲٹھۍ کُنی؟ مےٚ وَن اکھ چیٖزا، بنو کتھ پٲٹھۍ؟ بہٕ چھُس بے ادبی، بے ادبی چھِ مےٚ، ییٚلہِ نہٕ میٲنۍ کتھ بُرٕ لگہِ۔ دَپان، ہے، اتحاد کٔرِو۔ مےٚ دوٚپ، کرو، کینٛہہ چھُنہٕ پرواے۔ کرو ہسا، ٹھیٖک چھُ۔ مےٚ دوٚپُس، کتھ سۭتۍ کرو؟ مےٚ دیُت جواب، اکھ جماعت چھِ دَپان، ژرارِ شریٖف گژھ۔ بیٛاکھ دَپان، اور مہٕ گژھٕے۔ یا چھُ ہُمِس سون مانُن، نتہٕ چھُ اَسہِ تٔمۍ سُنٛد مانُن، تیٚلی گژھِ اتحاد۔ نہ، مےٚ توٚگا وَنُن؟ بے شک، بے شک۔ شاید آیہِ اَڑنی کَتھ سمجھ۔ بے شک۔ ٹھیٖک ہا، مون مےٚ اتحاد کرو أسۍ۔ یُس اتحادس خلاف آسہِ، تٔمِس کَرِ رسوا پروردگار دُنیا۔ مگر کَتھ پٮ۪ٹھ کرو؟ کُس اتحاد؟ اکھ جماعت چھِ ونان، علمدار چھُ قبرِ منٛز زِندٕ۔ بے شک۔ دلائل آسہِ نہٕ، مےٚ چھَنہٕ کہانی وننہِ کینٛہہ، ہمارے پاس دلائل ہے۔ مےٚ آسہِ تۄہہِ ووٚنمُت واریاہ لٹہِ، اگر یاد مےٚ اجازت دِیِو، بہٕ پاوٕ بیٚیہِ یاد تۄہہِ، کیٛازِ اکثر چھُ مٔشِتھ تہِ تۄہہِ زیادٕ زیادٕ گژھان۔ وٕنکیٚس چھُ زیادٕ ٹینشن لُکن، یِمن چھُ کمٕے پہن یاد تہِ روزان، اَوَے چھُ پٮ۪وان اَسہِ بار بار رِپیٖٹ تہِ کرُن۔ محبوب العالم سُنٛد مُریٖد خاص بابا داؤد خاکی رحمتہ اللہ علیہ لیکھان ورد المریدین اندر 650 ؤری برونٛٹھ لیکھان، یہِ چھَنہٕ بریلی دلیل کینٛہہ۔ 650 ؤری برونٛٹھ دپان بابا داؤد خاکی، میون پیٖر محبوب العالم اوس سرینگرٕ پٮ۪ٹھ یِوان ژرارِ شریف علمدار سٕنٛز قبرِ ہٕنٛز زیارت کرنہٕ خٲطرٕ۔ سبحان اللہ۔ یہِ ما چھِ أزِچ کہانی ما چھِ یہِ؟ یہِ کَرٕچ دلٲیِل چھِ؟ پتہٕ نہٕ یُنُے یوت کینٛہہ، سانہِ پٲٹھۍ گوٚو سلامہ کرُن، أڑۍ چھِ گژھان نانہٕ کباب تہِ کھٮ۪وان، ایٚکسکرشن تہِ گژھان، یِم سٲنۍ جوان کورِ گژھان بے حیٲیی تہِ کرنہِ، پتہٕ دپان أسۍ ٲسۍ ژرارِ شریف۔ برباد، فضول بکواس، کچھ نہیں ملے گا وہاں سے۔ البتہ پاک لوگ ییٚلہِ گژھن، ان کو تو ملتا ہی ملتا رہتا ہے۔ وۄنۍ ییٚلہِ بابا داؤد خاکی لیکھان، میون پیٖر حضرت سلطان کتہِ اوس یِوان؟ سرینگرٕ کوٚت؟ مگر یِتھے پٲٹھۍ نہٕ الیک سلیک تہٕ درٛاو۔ بابا داؤد خاکی لیکھان ورد المریدین اندر، دپان، قسم چھُم خداے سُنٛد، پننیو أچھو اوسُس وٕچھان، پننیو کنو اوسُس بوزان، میون پیٖر محبوب العالم اوس علمدار سٕنٛزِ قبرِ پٮ۪ٹھ روزان کھڑا، محبوب العالم اوس قبرِ منٛز آسان۔ یِتھ پٲٹھۍ زٕ انسان، زٕ زِندٕ انسان پانہٕ ؤنۍ کتھٕ کران چھِ، یِتھے پٲٹھۍ اوس محبوب العالم علمدارس سۭتۍ کتھٕ کران۔ سبحان اللہ۔ مےٚ کُن تھٲیزیو پوٗرٕ توجہ۔ یہِ ما چھِ گرِچ دلیل؟ یہِ چھُ بابا داؤد خاکی رحمۃ اللہ علیہ فرماوان۔ ؤنِو وۄنۍ، علمدار چھا قبرِ منٛز وۄنۍ زِندٕ؟ بے شک۔ یہِ دلیل کٔمۍ دِژٕے ژےٚ وۄنۍ؟ محبوب العالم سٕنٛدۍ مُریٖدِ خاصن بابا داؤد خاکی۔ دلیل چھنہٕ یِژٕے کینٛہہ، دلیل چھُ قرآن و سنت۔ مگر مےٚ ووٚن تۄہہِ ییٚتٮ۪س پننِس ماحولس منٛز کرو أسۍ کتھ، پننِس مزاجس منٛز کرو أسۍ کتھ۔ اکھ چھُ ونان علمدار چھُ زِندٕ، یہِ چھُ مُریٖدن نظر تہِ تھاوان۔